اس کرو سڑکی پر بیہت امری بل مارو دکاندار اس گسو دفیا سو بایا یہ میوزک وغیرہ لگاؤ یم بات وغیرہ گن گناون یہ کیا انا چھن دین انا چھن اسلام بظاہر وننی چھ کی گامس من یمنا پنس پانس چھ گاٹل ونن تم چھ ا چیزس تم چھ دپن یہ چھ شاید گامش ترقی کی شاید امی نظر وچھ تم چھ باسن یہ چھ گامش ترقی تم چھ باسن اتھ من چھ ڈیولپمنٹ گامش دپن سون گام چھ بڑا ڈیولپ کرت فلان گلی مز نیرو آج تپری آسن میوزک چلن بہت چلن گیون چلن تم چھ ترقی باس مگر یہ مومن اپر گزران امس مومن کہن مازس کھنجے امس باسن یہ کوتا بے حیو یہ کوتا اسلام نش دور امر بالمعروف کر سڑکی پہ بہت یہ پی بہن دکاندار سمجھاؤ ریڈ وول سمجھاؤ پکن وول سمجھاؤ امس دین تلقین کریں نماز ہن تلقین کریں امس صحیح دین فکر یہ سڑکی ہند حق نہی عن المنکر کر سڑکی پہ بہت اگر کان برائی آسی کرن یہ کس یہ پز برائی نش یہ پز نہ مانن یہ گو عبدالرحمن نچو ام سوس مول تے ایک لائک یہ تے ایک لائک نہ گسن خراب اس نہ سڑکی ہوں حق اگر کان وشون غلط کرن یہ رکو نہ نہی عن المنکر کریو نہی عن المنکر کریو سڑکی پر بیت سے سڑکی ہوں حق لہذا کریت اسو یہ حقن پٹھس عمل کرنے کوشش